بہ یک زبان پرو، بسم الله الرحمن الرحیم۔ إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين۔ ہدیہ محمد و آل محمد صلوات۔ اللهم صل على محمد وآل محمد۔ برای سلامتی امام زمان، برای سلامتی رہبر معظم، پننہِ سلامتی باپتھ ییٚمہِ مجلسہِ منٛز نیرو با امید ہدیہ فاطمۃ الزہرا سلام اللہ علیہا۔ بلند اکھ صلوات کرُن مجلس رحمانی۔ آمین۔ بحق فاطمۃ الزہرا نام بنام حاجات کر روا۔ آمین۔ یا اللہ بحق جناب زینب دوست دوٗرِ دوٗرِ پٮ۪ٹھ چھِ دوستدار آمٕتۍ۔ شفیع فاطمہ زہرا، یِہِنٛدۍ دینی دُنیٲیی حاجات تھاو روا۔ آمین۔ یِہُنٛد سایہِ تھاو بحال۔ آمین۔ یِم ییٚمہِ محلس منٛز بحق فاطمۃ الزہرا یِم ییٚمہِ دُنیا درٛاے، مخصوٗص چھُم نظرن منٛز اکھ، یِمن سارنٕے ہٕنٛز قبر کر پُرنوٗر۔ آمین۔ یا اللہ، ذٲکریٖن چھِ مجلس منٛز، یِہُنٛد سایہِ تھاو بحال۔ آمین۔ یا اللہ، واسطہٕ چھِ حضرت زہرا سُنٛد در نظر چھِ بیمار۔ چھُ التماس کوٚرمُت ییٚتہِ تہِ اگر کانٛہہ بیمار، ییٚمے وقتہٕ کرُکھ شفایہِ کاملہ عطا۔ آمین۔ یا اللہ، واسطہٕ چھِ جناب زینب سُنٛد، اَسہِ تہِ کر حج بیت اللہ نصیب۔ آمین۔ یا اللہ، اَسہِ کر 14 معصومن ہٕنٛز زیارت نصیب۔ آمین۔ سانہِ عہد کٔرِن سون امام ظہور۔ آمین۔ تسٕنٛدِ دیٖدار سۭتۍ کر سانہِ گۄناہگار چشمہٕ پُرنوٗر۔ آمین۔ ہدیہ جناب ابوالفضل العباس، ہدیہ جناب زینب پرو بلند زٕ مرتبہ صلوات۔ اللهم صل على محمد وآل محمد۔ اللهم صل على محمد وآل محمد۔ محبوب ذٲکریٖن چھِ مجلس منٛز انشاءاللہ۔ خدا تھٲوِن یِہُنٛد سایہِ بحال۔ یِہِنٛدِ پاسہٕ کٔرِن سون پرُن قبوٗل۔ یوس حمد نعت نقد سپانہِ مستطیل۔ چھُ انشاءاللہ، ییٚتہِ چھِ أسۍ کھٮ۪وان پانہٕ، مگر ذٲکریٖن چھِ بۄنہٕ کَنہِ۔ یہِ پَرن پانَے۔ مدہوش حریما، صلوات پرو۔ اللهم صل على محمد۔ اللهم صل على محمد وآل محمد۔ یُس حمد پرِ، نعت پرِ، تس چھُ لٲزِم، یہِ گژھِ پرُن ذِکرِ حیدری۔ زیادٕ ہوے کٔرۍزیو۔ علی تَمہِ کِس محرمس۔ تُہۍ پٔتِم یِیِو نا برٛونٛہہ پَہَم، خۄدا واتناوِ اِنشاءاللہ اَتھ جایہِ تۄہہِ تہِ۔ زیرِ قدم زیرِ۔ کَرٮ۪س فرشے، فرشے۔ خۄدا تھٲینو یہِ پَرُن قبوٗل۔ یہِ اکھ نَس ؤنِو پانَے ییٚتہِ۔ ییٚمِس یوٚژھ پروردگارن اَتھ جایہِ واتُن، یا اللہ واسطہٕ چھِ حضرت زہرا۔ أسۍ تہِ کَرو تہٕ دستخط اِنشاءاللہ۔ أسۍ تہِ واتہو یِمن جاین۔ أسۍ تہِ کرہو طواف خانہ کعبس۔ اِنشاءاللہ۔ ییٚتی منٛگو۔ تَمہِ کِس محرمس۔ تَلہٕ حض ؤنِو کَرٮ۪س پر، شاہ پر کَرٮ۪س۔ تمنا کران جناب جبرائیل، ترٛایہِ نا میانٮ۪ن پرن پٮ۪ٹھ پایہِ مبارک حیدری۔ ترٛایہِ نا میانٮ۪ن پرن پٮ۪ٹھ مولا امیر المومنین قدم۔ مےٚ ہُرِ ہے رُتبہٕ۔ رُتبہٕ کَمہِ سۭتۍ ہُرٮ۪س؟ عالمِ بالاہَس منٛز۔ اللہ اکبر۔ اَسہِ چھُ فخر، اَسہِ چھِ یِتھۍ ہی رہبر۔ جناب رسول خدایس ہیوٗ واتہاو، علی مرتضیٰ ہس ہیوٗ واتہاو۔ اَسہِ چھُ فخر پننِس پانس۔ أسۍ چھِ اُمت محمد۔ عظیٖم دۄہ چھُ نوٚو۔ خدایَن دیُت یَتھ شبس پٮ۪ٹھ توفیٖق۔ تُہۍ ہو دوٗرِ دوٗرِ پٮ۪ٹھ۔ یہِ نہ دٔپِو تُہۍ ہو پانے، تُہۍ أنِو حضرت زہرا۔ تُہۍ بُلٲیِو فاطمہ زہرا یور۔ دَپُس، یا زہرا، یِتھ کٔنۍ یور واتنٲیِتھ، یِتھ کٔنۍ یور أنِتھ اَسہِ دعوت دِتھ، قسم چھی جناب زینب، کرکھ نا یتھ مجلس منٛز اَسہِ دستخط۔ تمنا واریاہ کربلا گژھُن، خانہ کعبس گژھُن۔ ژٕ کر دستخط، اسباب کرِ پانے خدا۔ یا زہرا، تُہۍ چھِو مالک۔ یس یہِ چھُ۔ دِل پھُٹِتھ چھِ منٛگان یہِ تَلہٕ۔ کُس مولا؟ تُہنٛدِ یِنہٕ۔ رٔٹِو نا سٲری بیت اللہ لبہِ صفا۔ مولا سٕنٛدِ یِنہٕ لبہِ صفا۔ قبلۂ عالم ییٚلہِ کٔدلو۔ ید اللہ، لسان اللہ، عین اللہ، حیدر کرار، شیر جبار، بر شان علی مرتضیٰ، آواز بلند صلوات۔ بیٚیہِ وَن، بیٚیہِ وَن۔ مگر دٔلیٖل چھو وَنان، یہِ نا گوٚبیوٗ؟ یہِ نا تُہۍ گوٚبیوٗ؟ مولا امیر المومنین، أمۍ سٕنٛدِ یِنہٕ۔ اللہ اکبر۔ شیر خداے سٕنٛدِ یِنہٕ بیت اللہ لبہِ صفا۔ سٲری ونان للوِتھ مقام پنٕنۍ۔ مقام کٔرِس مقام وۄنۍ چھو دِلی حضرت زہرا سٕنٛز اگر تُہۍ رُکِو۔ دوشے، دوشے۔ صلوات اکبر۔ اللهم صل على محمد وآل محمد۔ چھُ واقعہ تۄہہِ پَے، ہا، بُتھ چھُ والٕنۍ۔ زیٹھ نہٕ، بُتھ چھُ والٕنۍ۔ ہیر ما چھِ؟ ہیر چھَنہٕ۔ پانے جُکیو کُس؟ کُس جُکیو؟ جناب جُکیو حیدر کرار۔ جُکیو امیر المومنین۔ تِکیازِ ادبس خلاف چھُنا، اگر گۄڈے جُکہِ کُس؟ چھُ ادبس خلاف۔ جُکیو حیدرِ، یُتھُے پاے تُل رسول خداے، یُتھُے پاے ہیوٚتُن تھاوُن حیدرِ کرار سٕنٛدٮ۪ن شانن پٮ۪ٹھ، وُنہِ چھُ تھاونَے بۄنہٕ گوٚو صدا یا رسول اللہ۔ پاے تُلِو تھوٚد، یہِ چھُ بارِ نبوت، علی کرِ نہٕ برداشت۔ بارِ نبوت یا رسول اللہ۔ امہِ پتہٕ فرمووُس رسول خداین، أنِو تشریف۔ امہِ پتہٕ تھوٚک جناب رسول خدا، ییٚلہِ سوار سپُد مولائے متقیان امیرن، عرض کوٚرُکھ، یا مولا، ییٚلہِ تُہۍ دوشے رسول خدا، امہِ ساتہٕ ؤنِو کیُتھ حالات۔ دوٚپنکھ، یُتُے، بہٕ کیٛاہ وَنہٕ؟ عظمت رسول خدا کوٚرُن بیان۔ دوٚپنکھ، تیوٗت تھدیو میون مقام۔ اللہ، تیوٗت تھدیو، یۄس یہِ عرشٕچ کُرسی چھےٚ، اتھ تہٕ مےٚ منٛز روٗز صرف اکہِ کمٲنی ہٕنٛز فرق۔ مقام پنٕنۍ دوشے، کٔرِس مقام شاہ مردان، شیر یزدان، قوت پروردگار، لا فتیٰ الا علی، لا سیف الا ذوالفقار، شیر جبار، حیدر کرار۔ جنتہٕ کِس برس ہا وُچھمے پرٛبھی، اکھ نامِ نبی تہٕ بیٚیہِ شاہا۔ کلام شیخ العالم۔ جنتہٕ کِس برس ہا وُچھمے پرٛبھی، اکھ نامِ نبی تہٕ بیٚیہِ شاہا۔ بہٕ تہِ ہا چھُسے اَمے مذہبی، وَنَے تہٕ مارنم ماہا۔ بندٕ چھُس رب سُنٛد، محمد چھُ میون نبی۔ بندٕ چھُس رب سُنٛد، محمد چھُ میون نبی۔ مُشکِل چھِ سٮ۪ٹھاہ، مگر حلِ مُشکِل چھُ میون علی۔ علیَس لگہٕ ہا پارِ واللہ، ونہٕ ہس جسمٕکۍ اعضا سٲرۍ۔ خیبرس منٛز تٔمۍ حملہٕ کٔرۍ کۭتیاہ، واللہ تٔمۍ کۭتیاہ کُفرٕکۍ ٹھیکہٕ در مٲرۍ۔ شیر جبار، حیدر کرار، ایک نعرہ پنجتنی، ایک نعرہ حیدری۔ حیدری۔ تیٚلے رُکن دیٖنن۔ صلوات پرو یا۔ تیٚلے بیت الحرامن پانس پانے یلہٕ ترٲوزِ پورُنٕے جامے احرام پورُنٕے۔ رُکنہِ دیٖنس پیٖرِ پیٖرِ طواف۔ پیٖرنٕے کَرٮ۪س تقبیٖل پیٖرنٕے۔ اللہ واسطہٕ چھِ حضرت زہرا۔ اَسہِ سارنٕے کر حج بیت اللہ نصیب۔ یا اللہ شفیع شاہ جناب زینب۔ التماس کوٚرمُت، مُشکِل چھُ۔ ییٚمِس تہِ ییٚتٮ۪تھ مُشکِل۔ قسم چھی فاطمہ زہرا۔ ییٚمہِ مجلسہِ منٛز، ییٚتھۍ وقتس منٛز کٔرٕس مُشکِل آسان۔ دپ سانہِ طرفہٕ چھُ التماس ییٚمِس یوٚتُتھ یوٚتُتھ واتہِ۔ سانہِ طرفہٕ نی سلام، بیٚیہِ کیٛاہ؟ گۄناہ گار جماعت، عٲجِز جماعت۔ سانہِ طرفہٕ واتناوِ سلام یِمن جاین۔ دپان محبو، کٔرزٮ۪م۔ حضرت مریم دپیاو۔ صلوات۔ حضرت مریم بہٕ کرٕ قاب مقامو، بہٕ کرٕ قاب مقامو۔ وقتِ ولادتی سا، بہٕ کرٕ قاب مقامو۔ صلوات ؤنِو۔ وقتِ، بیٚیہِ چھُ ما وَنُن؟ ؤنِو حظ۔ شانِ امیر ال۔ تُہۍ دٔپِو مٔنٛزی کیٛاہ ووٚن أمۍ یہِ؟ نہ، أمِس چھُ اَتھ منٛز تہِ ذِکرِ حیدری۔ ییٚتٮ۪تھ منتخب ٲس گٔمٕژ جاے، ییٚتٮ۪تھ چھِ کعبٕچ جاے۔ منتخب، وُنہِ چھُ کعبہٕ بننَے۔ اوٚتَتھ اوس حضرت مریم۔ دِلہٕ منٛز کوٚرُم خیال ییٚتی رُکہٕ۔ بہٕ دُنیایہِ حضرت عیسیٰ۔ وُنہِ چھُ خیالٕے گژھان۔ صلوات پٔرِو نا۔ سپُنُس یاد دپان، سپُنُس ندایہِ فرار یاد۔ یاد دپان سپُنُس ندایہِ فرار۔ ییٚتی کر قیام، ییٚتی کر قیام۔ یٲرِتھ پہن۔ کڑہا لوسا ییٚتی۔ یہِ گوٚو نہٕ خیالٕے یوت گوٚس ییٚتہِ رُکُن۔ نِداس یا مریم، دوٗر گژھ اَتہِ۔ یہِ چھَنہٕ جاے عیسیٰ سٕنٛز، بلکہِ یہِ چھےٚ جاے وسیع جناب محمد مصطفیٰ امیر المومنین سٕنٛز جاے۔ یہِ جاے ییٚتہِ نی بہٕ دُنیا، ہاے ہاے۔ یا مریم، ییٚتہِ نیرن دوٗر۔ چھُ کیٛاہ قابل اظہار حیدر قرار کو۔ حدیثہ کر ارقام۔ ماز جامع اکبر حدیثہ کر۔ زیادٕ وقت نہٕ کانٛہہ کم وقت۔ تیٚلہِ ہُرِ ہے شرف کعبس، ژلہِ ہٮ۪س لوسا۔ صلوات پٔرۍ زِ ما۔ ژلہِ ہٮ۪س لوسا، زیوِ ہے شاہِ انامو۔ صلوات۔ الہی پروردگار۔ یا اللہ، اَسہِ تہِ کر یِمن جاین واتُن نصیب۔ یا اللہ، یِمن بزرگن دوستن ہُنٛد سایہِ تھاو بحال۔ یِم بے اولاد بطفیل علی اصغر، ییٚمہِ مجلسہِ ہٕنٛدِ پاسہٕ ییٚمہِ ؤری کرُکھ اولاد صالح۔ جوش سان اکھ صلوات۔ زیٖٹھ گژھن مرثی کانٛہہ کانٛہہ منٛزٕ منٛزٕ۔ کیٛازِ وقتہٕ وقتہٕ چھُ گُل پھۄلان۔ توے تُل یہِ۔ یِم اَتہِ تُہۍ برونٛہہ کَنہِ چھِو نا یِم، اَتہِ پٔکِو تُہۍ برونٛہہ پَہَن۔ پَتہٕ ترٛاوَن مرثی تھوڑا۔ تُہۍ تہِ پٔکِو برونٛہہ پَہَن اَتہِ۔ محمد یوسف پَکھ سا برونٛہہ۔ ژےٚ پٮ۪ٹھ چھَم نا نظر۔ کعبس، کعبس، کعبس۔ اَتھ کعبہٕ بناونَس منٛز کۭژاہ محنت تُج حضرت ابراہیم۔ صلوات، صلوات۔ ؤنِو کعبس ییٚلہِ بنے۔ نہ، مےٚ ووٚن یہِ۔ آ، وَلہٕ، نہ، نہ، أمِس چھُنہ مےٚ ہوٗٹ کَڑُن، أمۍ یہِ مرثی پَرِ۔ علی جناب زینب کبریٰ سلام اللہ علیہا، آواز بلند اکھ صلوات۔ ییٚلہِ کعبس ییٚلہِ بونی۔ ابراہیمس حضرت۔ حضرت۔ استاد چھُنا استاد، کم از کم چھُ أمِس پیارُن۔ پتہٕ تُہۍ کِتھ کٔنۍ چھِو وَنان سُہ بوزان؟ یہِ کِتھ کٔنۍ چھِو تُہۍ مےٚ وَنان؟ پیٲرۍ زِ ییٚلہِ تۄہہِ یی، تُہۍ پرٛژھِو۔ حضرت حضرت ابراہیمن کۭژاہ محنت تُج یہِ خواب بناونس منٛز۔ نداس یا ابراہیم، رُتُم لبکھ کمہِ سۭتۍ؟ اکھ صلوات ونو۔ کُنے جایہِ چھنہٕ وزن ڈلان، سورُے سیوٚد آسان۔ کُنہِ جایہِ ژھۄچر، کُنہِ جایہِ زیچھر، کُنہِ علاقہٕ وزن، کِہیٖنۍ چھُنہٕ۔ تہٕ حضرت زہرا تھٲینو یہِ پرُن۔ سپنکھ تیٚلہِ خلیل، یلہٕ ترٛٲوزِ اسماعیل، ییٚلہِ کرہن قربان پنُن للہٕ رٔٹِو قربان، پٔتِم یِن پھِرزیو۔ قربان، قربان۔ ؤنِو گوشے جگر گوشے۔ قربٲنی ہٕنٛز ضروٗرت۔ رُتبہٕ لبکھ اسماعیل کرُن کعبس۔ صلوات۔ اللہم صل علی محمد۔ یِم کامہِ امہِ ساتہٕ حضرت ہاجرہن کرِ، حضرت اسماعیلن کرِ، یِم آیہِ پسند پروردگار۔ یِہوٚے بنیو حاج، یِمے کامہِ چھِ أکِس حٲجِس کرنہِ۔ خدا واتنٲوِو یِمن جاین۔ آمین۔ اتھ چھُ سبب، یہِ چھُ زیوٗٹھ، اتھ چھُ ٹچ کربلاہس سۭتۍ، تہِ چھُم برونٛہہ کُن۔ اتھ چھُ ٹچ برابر تٔتھۍ سۭتۍ۔ بیٚیہِ ییٚلہِ ییٚمہِ دُنیا یہِ نیرِ، اتھ سۭتۍ کانٛہہ دپہِ، بہٕ چھُس دولت مند، مےٚ چھےٚ 50 لچھن کرورٕچ گٲڑۍ کھسٕنۍ، اتھ سۭتۍ کانٛہہ دپہِ، بہٕ چھُس بُتھِ وول، اتھ سۭتۍ سورُے چھُ أمۍ ووٚٹمُت یتھ حجس منٛز۔ کانٛہہ کانٛہہ کتھ کرٕ بہٕ تۄہہِ منٛز بحث۔ قربٲنی ہٕنٛز چھےٚ ضروٗرت۔ سپنکھ تیٚلہِ خلیل، ییٚلہِ کرہن اسماعیل قربان پنُن جگر۔ دپہِ صبحس نوٗرِ دیدس مقبول قبول۔ سیوٚدُے نیٖزِ علامنے پیٲرِتھ، کوٚرہم علامنے۔ ژٕ وَن پیٲرِتھ پیٲرِتھ پہم۔ بہٕ پانے کرے سر جدا، یہِ حُکُم کوٚرُم کردگار۔ اولاد تہِ کیٛاہ اوس؟ اللہ اکبر۔ أمِس سوزو بُلند اکھ صلوات۔ ناو دیُتُن حضرت اسماعیل، خواب وُچھُم۔ کعبس چھِ قربٲنی ہٕنٛز ضروٗرت۔ بہٕ کرے سر ژےٚ پانے جدا۔ أمۍ اولادن ییٚلہِ یہِ بوٗز، دِل پھوٚلُس۔ اَمہِ پتہٕ پھوٚر أمِس بابس کُن۔ دپان پُتر مالیو۔ گۄڈٕنِچ لَٹہِ وَنو أڑٕے، دوٚیمہِ لَٹہِ رَلٲوِتھ۔ یہِ فرمان باب صٲبُن، یہِ فرمان۔ یہِ چھُ اَمہِ موٗجوٗب رُکٲیِم نوٚم، یِم چھِ اُستاد برونٛہہ کَنہِ، یِمن چھِ مرثی ذہن نشیٖن، یِم ہٮ۪کن پانے پھِرِتھ۔ مگر یِمن نہٕ یاد، تِم کرن کم از کم تِہنٛدۍ دہانہٕ گژھن یَلہٕ، تَوَے چھُ گۄڈٕنِچ لَٹہِ تِمن وَنان۔ دوٚیمہِ لَٹہِ پٔرِو تُہۍ رَلٲیِتھ یہِ فرمان باب صٲبُن۔ بوزِ ذبیح اللہ، کرِ نوٚے کلام اوکُن۔ فرمان باب صٲبُن، بوزِ ذبیح اللہ۔ ووٚنوٕ نا تۄہہِ پٔتمٮ۪ن یاد، سٲری وَنو، یہِ آواز سوزو مدیٖنہٕ۔ یہِ فرمان۔ حضرت زہرا تھٲینو یہِ پَرُن قبوٗل۔ ییٚلہِ یہِ حٲجی نیران چھُنہ نیران، اَمہِ پَتہٕ کیٛاہ چھُ أمِس گۄڈٕنیُک حُکُم؟ گۄڈٕنیُک حُکُم کیٛاہ چھُس؟ غسل کر، پَلو کڑ نٮ۪بر۔ اللہ اکبر۔ کَن دیٖزِ۔ یَتھ سۭتۍ چھُس برابر واٹھ۔ ییٚلہِ ییٚمہِ دُنیا یہِ شخص نیرِ، یہِ غلام آسہِ یا بادشاہ آسہِ، یہِ چھُ دَپان، تکبر چھُے ژےٚ پَلوَن ہُنٛد۔ اللہ اکبر۔ پروردگار چھُ وَنان، ژےٚ چھُے تکبر، ژٕ چھُکھ بوٚڑ موہنیوٗ۔ اکھ لاگہِ 10,000 ہُنٛد لاگکھ پَلو، بیٛاکھ لاگہِ ہَتُک۔ نہ، وَلہٕ یہِ تکبر والے، کڑ ژٕ گۄڈٕ پَلو نٮ۪بر۔ لاگ ژٕ وۄنۍ پَلو بدل۔ پتہٕ ییٚلہِ یہِ لاگان چھُ، نہ چھُ یِوان غلامٕے اَتھِ، نہ چھُ یِوان پادشاہی اَتھِ۔ صلوات پٔرِو۔ پتہٕ، تَمہِ پتہٕ کیٛاہ چھُ؟ طواف۔ خانہ کعبس طواف۔ اَمہِ پتہٕ ییٚلہِ طواف چھُ کران، أمِس چھِ یہِ جسمٲنی غزالت گژھان دوٗر۔ پتہٕ ییٚلہِ آبِ زمزم چھُ چٮ۪وان، چھُس نا، اکھ قطرٕ ییٚلہِ اندر گژھِ، أمِس چھِ روحٲنی غزالت ژلان۔ روحٲنی غزالت۔ پتہٕ کیٛاہ چھُس یِوان ندا؟ بس، وۄنۍ چھُ یہِ تکبر شکلہِ ہُنٛد وَل۔ شکلہِ ہُنٛد چھُے کاس وۄنۍ مَس۔ اللہ اکبر۔ کَن دِزِ واللہ۔ اَمہِ پتہٕ کیٛاہ چھُ دَپان؟ بس، وۄنۍ روز ژٕ اِستاد۔ وۄنۍ روز اِستاد۔ سٲکِت سٲری رِشتہٕ۔ نہ اولادٕے، نہ مالٕے، نہ بویی، نہ دوسٕے، بس سوائے خدا۔ روز اِستاد ترٛٮ۪ن دۄہن۔ یہِ چھُ أمِس پاوان روزِ محشر یَلہٕ۔ وۄنۍ چھُس یِتھَے پٲٹھۍ آسان۔ یِتھَے کٔنۍ یی نہٕ بکار کٕہٕنۍ روزِ محشر۔ اِستاد آسکھ محشر کِس میدانس منٛز۔ اَکٲے شیپ آسہِ، سٲری آسن ودان۔ یا اللہ، قسم چھِ جناب زینب۔ تَمہِ ساتہٕ کٔرۍ زِ اَسہِ شفاعت محمد و آل محمد نصیب۔ أسۍ کیٛازِ وَنو یہِ اکھ اوٚش قطرٕ؟ روز اِستاد۔ اِستاد روز اَتہِ۔ روز اِستاد۔ یِہوٚے میدانِ محشر چھُس یاد تھاوان۔ پتہٕ کیٛاہ چھُس؟ اَمہِ پتہٕ چھُم پتہٕ وَنُن۔ یہِ تھٲیزِ ذہنس منٛز، ہاں، اوٚتام واتنو۔ اَمہِ پتہٕ وَنہٕ پتہٕ۔ ییٚلہِ أمۍ بوٗز أمۍ اولادن، بہٕ کرے پانے سر جُدا۔ فرمان بوزِ ذبیح اللہ کرِ نوٚے۔ دوٚپنس بابو، اڑے۔ اگر ہیٚکِو ؤنِتھ، ہل بسم اللہ، چھُو حُکمِ اللہ۔ کٔرِوم قۄربان کَژھِ یٔژ جان۔ تُہۍ پٔتہِ ؤنِو، کٔرِوم قۄربان۔ بیٚیہِ وَنہٕ، امام جعفر صادق فرماوان، پتہٕ کیٛاہ چھُ أمِس حُکُم؟ أمِس کیٛاہ چھُ حُکُم پتہٕ؟ بس، لاسٹس زٕ رکعت نماز۔ خۄدا کٔرِن تِم زٕ رکعت پرٕنۍ نصیٖب۔ یَلہٕ آسہِ تُلزٮ۪ن توٚتام، یوٚتام نہٕ حجس استوا کوٚر۔ پتہٕ چھُس روزُن اِستاد یِمن اتھ جایہِ۔ پتہٕ کیٛاہ چھُ کرُن؟ پنٕنۍ گۄناہ پاوٕنۍ یاد۔ پننہِ زندگی چھس نظر دِنۍ، مےٚ کیٛاہ کوٚر یتھ زندگی منٛز؟ امام فرماوان، اتھ جایہِ چھِ تیٖژ عظمت پروردگارن بخشمٕژ۔ کیٛازِ پروردگار چھُ ژھانٛڈان آسان، تۄہہِ یی تو بہٕ بخشو۔ نوے دۄہ چھُنہ کُنہِ دۄہس وَنُن، یہِ چھُ تُہُنٛد دۄہ۔ کُنہِ دۄہس وَنُن، یہِ چھُ رسوٗلِ خۄداے سُنٛد دۄہ۔ کُنہِ دۄہس وَنُن، یہِ چھُ میون دۄہ۔ تِمنٕے دۄہن منٛز چھِ أسۍ گُزر کران، یِمن دۄہن آسان چھِ پیاران عٲبِد، عٲرِف۔ نۄمن ترٛٮ۪ن رٮ۪تن دپان، أسۍ کرہو ریاض، أسۍ بناوہو پنُن پان نۄمن ترٛٮ۪ن دۄہن۔ تِمنٕے دۄہن منٛز آو وٕنکیٚس یہِ شب اَسہِ۔ اَسہِ کوٚر نہٕ ماہِ رجبس کِہیٖنۍ۔ یا اللہ، یِمو عبادت کٔر، اَسہِ کٔرٕے نہٕ۔ ییٚمہِ مجلسہِ تہِ بس تِمن منٛز کٔرۍ زِ سون ناو تہِ شٲمِل۔ آمین۔ اچھا، زٕ رکعت نماز پرنہِ، پرنہِ یی۔ امام فرماوان، یُس یُس گۄناہ یہِ پھِرِ، یہِ روزِ بۄن پھِران، پروردگار گژھٮ۪س بخشان۔ از کٔرۍ زِ وَدنٕچ کوٗشِش، ہاں؟ اَتھ چھُم پتہٕ یُتھُے نیرِ، یُتھ ماجہِ آسہِ زانُن اَتہِ۔ ییٚلہِ یہِ اَتہِ یِم زٕ رکعت، پروردگارس طرفہٕ یِیَس ندا۔ دَپٮ۪س، میانہِ بندٕ، بہٕ اوسُس یژھان یِتھَے کٔنۍ وٕچھَتھ۔ آز چھُکھ ژٕ تیُتھُے، یِتھ کٔنۍ بہٕ یژھان اوسُس۔ اللہ اکبر۔ یہِ ما یی اَسہِ آواز؟ یہِ تَرِ تِمنٕے فِکرِ، مگر آواز یِوان۔ آز چھُکھ ژٕ تیُتھ، یُتھ بہٕ یژھان اوسُس۔ منٛگ آز، آز منٛگ وۄنۍ ژٕ، یہِ ژٕ یژھان چھُکھ، بہٕ کرے عطا۔ صلوات کٔرِو۔ امام فرماوان، یُس نہٕ اور واتہِ، سُہ کوٚت گژھِ؟ سُہ کوٚت گژھِ؟ آ، جمع چھُوا؟ تِمن پتہٕ سُہ کوٚت گژھِ؟ بابا، کٔرِوم قۄربان، گژھِ یٔژ جان۔ ہل بسم اللہ۔ اما بابو۔ بابا، یہِ چھُ حُکمِ خۄدا، کر مےٚ سر جُدا۔ مگر سر جُدا کرنہٕ بوز میٲنۍ ترٛےٚ کتھٕ۔ یِم تُہۍ دٔپِو، تُہۍ ما گوٚوس مٔشِتھ؟ بابو، یوٚت لٲزِم چھم ترٛےٚ ؤصیت۔ فی سبیل اللہ أنۍزٮ۪م انجامو۔ یوٚت لٲزِم چھم ترٛےٚ مولا حسن چودھری، سٲری ؤنِو، یوٚت لٲزِم چھم ترٛےٚ ترٛےٚ ؤصیت چھے بابا۔ ترٛےٚ ؤصیت چھےٚ۔ کۄس کۄس؟ اکھ مرُن میون تیٚلہِ بٲیزٮ۪م۔ واتنٲیزٮ۪م لِلہ دوستن سلامو۔ اکھ مرُن میون۔ بابا، ییٚلہِ ؤنۍ زِ میانہِ مرگٕچ خبر۔ وَن حظ بیٚیہِ، وَن حظ بیٚیہِ۔ اکھ مرُن میون۔ نام شامل حال۔ خدایا، أسۍ کٔرِن یاد اَمہِ وِزِ اکھ مَرُن میون دٮ۪دِ بٲے۔ بیٚیہِ وَن حظ۔ آ بابو، اکھ مَرُن میون۔ بابا، میانٮ۪ن دوستن ؤنۍ زِ سلام۔ بیٚیہِ کیٛاہ کرٕ؟ یہِ گٔے اکھ ؤرۍ۔ آ بابو، دِل نیوٗ نا کربلا۔ خدایا، اکھ مَرُن میون۔ بیٚیہِ کیٛاہ کرکھ؟ پیٚیہِ دست و پاین کَن کٔرۍ زٮ۪م۔ خدایا، یُتھ نہٕ کھٮ۪مہٕ ہولا، پیٚیہِ دست و پاین۔ میانہِ نرِ کٔرۍ زِ بنٛد، میانہِ زنٛگہٕ کٔرۍ زِ بنٛد، بیٚیہِ دست و پاین گنٛڈ کٔرۍ زٮ۪م، یُتھ نہٕ کھٮ۪مہٕ ہولا۔ آ بابو، بیٚیہِ دست و پاین۔ جوانو، دھوکہ دِیِو نا امام حسین۔ بس یہِ نہ حظ یہِ ترٛاوان کوٚت گژھِ؟ بابا، نرِ کٔرۍ زٮ۪م بنٛد، زنٛگہٕ کٔرۍ زٮ۪م بنٛد۔ اللہ اکبر۔ نرِ کٔرۍ زٮ۪م بنٛد، زنٛگہٕ کٔرۍ زٮ۪م بنٛد، گنٛڈ کٔرۍ زٮ۪م۔ جان سون فدا علی اکبر۔ ابراہیمن کیٛاہ کوٚر؟ حضرت ابراہیمن ییٚلہِ ووٚن، برادرو، أچھن گنٛڈُن پٔٹ۔ دَپوس، ابراہیم، یِکھ نا کربلا؟ خدایا، یِکھ نا کربلا؟ وَلہٕ وٕچھ امام حسینُن پوٚترٕ دۄہ۔ یہِ چھُ امام حسین۔ مورُن۔ دوٚپنَس، نیر، دٔلہِ ہٮ۪ن رۄخصت، دَپنَس چھُم سوالَس گژھُن۔ ییٚلہِ اولادَس غم آسہِ، ماجہِ چھُ گۄڈَے گژھان۔ ییٚلہِ أمِس ماجہِ پیٚیہِ نظر، دوٚپنَس، دٔدۍ، مےٚ لاگ نٔے جامہٕ، مےٚ چھُ سوالَس گژھُن۔ دوٚپنَس، یہِ چھُنہٕ سوالُک وقتٕے۔ یہِ چھُنہٕ سوالُک وقتٕے۔ ژےٚ کوٚت چھُے گژھُن؟ آ خدایا۔ اما أمۍ پوٚترٕ ماجہِ دیُت فریاد۔ پوٚترٕ دٲخلہ کٔرٕس پانو۔ واتنٲوِوا دِل کربلا؟ دٮ۪د جامہٕ گنٛڈٮ۪س سۄرمہٕ لاگٮ۪س۔ دٮ۪د جامہٕ گنٛڈٮ۪س۔ دٮ۪د جامہٕ گنٛڈِ۔ دٮ۪د جامہٕ گنٛڈِ۔ موج لٔجیو جان وندے، مےٚ ژےٚ کُن کل روزِ، کاش وندے مےٚ ژےٚ کُن۔ مےٚ زُو نیرِمو لگہِ۔ تُہُنٛد دِل وٲتۍ کربلا۔ حضرت زہرا واتہٕ ووتُکھ نا یِمن جاین پتھر قرار ہے۔ امام حسین چھے دِلی۔ جان وندے مےٚ ژےٚ کُن کال روزِ۔ لگہِ ہے ژےٚ یتھ کالا مے زُو۔ اما یہِ گٔے یہِ پوٚترٕ موج۔ درٛاو أتی مطلب۔ یہِ گٔے پوٚترٕ موج۔ خدایا، جان سون فدا کربلہٕچن پوٚترٕ ماجن۔ بس، ژھیوٚنراوُن مرض۔ یہِ کُس پرنا؟ ٲس خبر حضرت ہاجرس چھُ گژھُن اسماعیلس سوال۔ توتہِ بنیو۔ آسہِ کیٛاہ بنیومُت؟ آسہِ کیٛاہ بنیومُت؟ سیٖنہٕ وٲتۍ ؤنِو نا شۄربانس۔ تس پوٚترٕ ماجہِ دِیِو شور۔ کربلا سیٖنہٕ وٲتۍ منٛز۔ کیٛاہ بنیومُت؟ تُہۍ تہِ وٲلِو نا اورٕ سیٖنہٕ پیٲرِتھ پَہَن۔ تَس پوٚترٕ ماجہِ دِیِو شور۔ سیوٚدُے منٛزٕ۔ یہِ ڈلے مطلب، پتہ لگے۔ آسہِ کیٛاہ بنیومُت؟ تس پوٚترٕ ماجہِ دِیِو شور۔ رخصتس یِژٕے۔ ییٚلہِ کفن کٔڑۍ تس رۄخ۔ رسالت مآب علی اکبر شبیر سا۔ خدایا، فریاد ما ژھوٚٹُن۔ آوُدنس ما۔ جوان چھِو نا؟ دٮ۪د لٔجِیو۔ جوانو، امہِ لۄکچار کۭژاہ قبر خدایا، زبان ہے۔ یہِ چھےٚ امام حسینی ذٲکِر شامنا۔ آ خدایا۔ پتہٕ بِہِو امام حسین، پتہٕ وٕچھِو تُہۍ اسلام۔ پتہٕ بِہِو دٔیِو نا باسان۔ لوگا دِیِو نا امام حسین۔ بہٕ اوسُس دپان کیٛاہ صلاح۔ ہے، یہِ ژٕ یہِ نا ؤنۍزِ۔ بہٕ اوسُس دپان خدایے، یہِ چھِ اوسُس دپان کدخدای اکبر کرون۔ ژےٚ رٔچھِتھ مےٚ لوٚگُے۔ ژےٚ رٔچھِتھ مےٚ لوٚگُے۔ بہٕ وَنہٕ وۄنۍ پٔتمٮ۪ن، یَس یَس کربلا شوق آسہِ گژھُن، ییٚتہِ ہا پننہِ جایہِ اِستاد روٗزِتھ، ژےٚ رٔچھِتھ مےٚ۔ افسوس مےٚ نوٚو تمام۔ مےٚ نوٚو خدایا، ہمسر پانے۔ مےٚ نوٚو اگر تۄہہِ زحمت گژھِ، پتھر بِہِو۔ زِ چھو امامس نِش۔ بس، بس، پانٛژھ شےٚ مصرعہٕ تہِ تہٕ مگر دعا۔ خداے، مےٚ نوٚو زوٗن کفن۔ گنڈ ہم۔ لوگا دینا یہ لگے بلائے۔ پھٹہٕ وُنہِ دایہِ مرہم۔ خدایا، بس دُعا دِمو یا حسین۔ بس یہِ ووٚن وۄنۍ۔ امہِ لۄکچار مرحم اللہ۔ یا اللہ، قسم چھُ علی اکبر۔ نمن جوانن کر علی اکبر نہِ پاسہٕ حفاظت عطا۔ یِم بے اولاد، ییٚمے ؤری کرُکھ اولاد صالح عطا۔ یِم وٕنکیٚس نیٚبرٕ کنہِ چھِ وٕچھان۔ یا اللہ، قسم چھُ جناب عباس۔ یِمن لۄکٹٮ۪ن جوانن، بُزرگن کر پنٕنۍ حفاظت۔ یا اللہ، اَسہِ سارنٕے کر کربلا وال۔ مےٚ ووٚن نا گۄڈے، امام ونان وَل۔ وَل، امام جعفر صادق ونان، یُس نہٕ واتہِ۔ کیازِ کٲنٛسہِ ما گژھِ دِل راج؟ کانٛہہ چھُنہ غریٖب۔ وَنان چھُ اَمے ہے۔ امام چھُس تسلی دِوان۔ امام چھُس تسلی دِوان۔ دَپان چھُس، وَلہٕ، وۄنۍ ما ووتُکھ کربلا؟ وۄنۍ ما واتَکھ کربلا؟ وَلہ، وَلہ، بہٕ کرناوَتھ 70 حج۔ بہٕ سوزَتھ ستہِ لَٹہِ حجَس۔ أکسٕے ساتَس منٛز۔ بیٚیہِ کَس سۭتۍ؟ رسوٗلِ خۄدایَس سۭتۍ۔ ستن حجن ثواب تہِ بخشے تی۔ یُتھُے نیرکھ، یُتھ ماجہِ آسکھ زامُت۔ امام حسینٕنہِ دۄکھ لد۔ یاسیٖن ووٚن نا امام حسین ناو۔ انہِ سُے ستو۔ یہِ سمجھ آو، سُہ روزیا بِہِتھ؟ تٔمِس کیٛاہ چھُ کرُن؟ یُس وتی۔ امام حسین ہسا یُس وتی، یُس وتی۔ تنہا روٗدُکھ میانہِ۔ یہِ چھُ علی اکبرٕے۔ ژےٚ چھے مےٚ وَنُن ییٚتہِ، سانہِ طرفہٕ۔ آسہِ وۄنۍ دُنیاہَس۔ اگر خضرٕ سٕنٛز عمر آسہِ ہا، بہٕ کیٛاہ کَرٕ عمرِ؟ صرف وَدٕ مظلوٗمی۔ آ خۄدایا، ییٚمِس چھُ وَنُن سانہِ طرفہٕ، پَتہٕ بِہِو نا۔ آ، ییٚمہِ ساتہٕ وَنان حج، حجَس کیٛاہ چھُ کَرُن؟ کُنہِ جایہِ چھُس پٔرِتھ وارٕ وارٕ۔ اللہ اکبر۔ کُنہِ جایہِ چھُس ہیٚتھ تُلٕنۍ، کُنہِ جایہِ چھُس نرم پَرُن۔ کربلا سۭتۍ کیٛاہ کَتھ؟ دَپان امام حسین تہِ درٛاو تیز۔ یہِ اوسُس اکھ طواف، بیٛاکھ وَن۔ دَپان بیٚیہِ درٛاو۔ مظلوٗمِ کربلا درٛاو تیز۔ اَمہِ پتہٕ پیوٚو پتھر۔ اَمہِ پتہٕ ییٚلہِ تھوٚد ووٚتھ، کمرس ہیوٚکُن نہٕ واش کٔرِتھ۔ کیٛازِ؟ ییٚلہِ واش کوٚرُن، کۄچھِ منٛز ٲسِس بازوِ عباس۔ پہلوان۔